اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو، class fifth, subject Kashmiri, date چھُ 18/8/2020، ٹاپک چھُ کشتوار چھُ اَسہِ پوٚرمُت گوٚبرو۔ اَسہِ پوٚر یہِ مۄکلوو، چھُ اَمہِ کٮ۪ن سوالن ہٕنٛدۍ جواب۔ لہذا تُہۍ وٕچھِو، وارٕ تھٲیزیو خیال، سوال کِتھ پٲٹھۍ چھُ، جواب کِتھ پٲٹھۍ چھُ لیکھُن، تہٕ اَتھ کُن گژھِ پوٗرٕ پٲٹھۍ چھُ خیال تھاوُن۔ سوال نمبر 1 چھُ گوٚبرو، کشتوارُک پرٛون ناو کیٛاہ چھُ؟ سہل جواب چھُ اَتھ۔ جواب چھُ گوٚبرو، کشتوارُک پرٛون ناو اوس کاشتواڑ۔ کاشتواڑ۔ سوال نمبر 2 چھُ گوٚبرو، کشتوار چٮ۪ن دۄن مُقدس جاین ہُنٛد ناو لیکھِو۔ سمجھ چھُوا یِوان؟ صاف صاف گژھِ لیکھُن۔ کشتوار چٮ۪ن دۄن مُقدس جاین ہُنٛد ناو لیکھِو۔ نمبر 1، سید شاہ محمد فرید بغدادی رحمۃ اللہ علیہ۔ نمبر 1، سید شاہ محمد فرید بغدادی رحمۃ اللہ علیہ۔ نمبر 2، شاہ اسرار صٲبُن روضہٕ۔ سمجھ چھُوا یِوان؟ سوال نمبر 3، کشتوارُک آب و ہوا کیُتھ چھُ؟ سہل سوال، اگر تُہۍ، یہِ چھُنہٕ کانٛہہ مسلہٕ، مگر دھیان چھُ تھاوُن۔ کشتوارُک آب و ہوا کیُتھ چھُ؟ سوال، اَمیُک جواب کیٛاہ چھُ گوٚبرو؟ کشتوارُک آب و ہوا چھُ کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ۔ سمجھ چھُوا یِوان؟ کشتوارُک آب و ہوا چھُ کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ تہٕ رٮ۪تہٕ کالہِ خۄشگوار گرم، ونٛدٕ کالہٕ سخ تۭر۔ گوٚو نا کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ چھُ اَتہِ۔ سوال نمبر 4، کشتوار کٮ۪ن ترٛٮ۪ن بڑٮ۪ن شٲعرن ہُنٛد ناو لیکھِو۔ کشتوار کٮ۪ن ترٛٮ۪ن بڑٮ۪ن شٲعرن ہُنٛد ناو۔ سوال جواب چھُ مےٚ گوٚبرو۔ نمبر 1، رسا جاودانی، یہِ چھُ شٲعر اوسمُت۔ نمبر 2، جانباز کشتواری۔ سمجھ چھُوا یِوان؟ شاباش۔ نمبر 3، کامگار کشتواری۔ یِم چھِ سوال ژور، یِم چھِ بالکل سہل، صاف صاف لیکھزیو، بیٚیہِ کٔرۍزیو یاد۔ اللہ تعالیٰ کٔرِنو کامیاب۔